تۄہہِ آسیو یِمو پٮ۪ٹھ آسیو تُہۍ وٕچھُن شاید لُکَس پٮ۪ٹھ طوٗفان نیٚچوٗ وۄتھان بایکہِ پٮ۪ٹھٕ مٲلِس تہِ لایا ماجہِ تہِ لایا الحمدُاللہ سٲنۍ اولاد چھِنہٕ یِتھ نہ حظ نہ أمِس چھےٚ خصلتٕے یِہٕے أمِس نیٖدن خبر کوٚر یہِ چھےٚ خصلت یہِ چھُ عادت کیازِ پرٲنۍ ٲسۍ اکھ کَتھ وَنان دَپان ٲسۍ مرض چھُ ژَلان حکیٖم وَنان مگر عادت چھُنہٕ ژَلان عادت چھُنہٕ ژَلان اَسہِ چھُ فخر یہِ چھُ سانہِ باپَتھ بایسی افتخار کہِ سٲنۍ جوان چھِ یِوان یِم چھِ مجالِسن منٛز یِوان یِمن چھُنہٕ زٲکِر اَسہِ تربیت کران کیٚنٛہہ یِمن چھُ دایر اَسہِ سید الشہدا تربیت سٲنۍ جوان نیرن نہٕ پَتہٕ ترٛاوان مٲلِس تھپھ نہ پَتہٕ کَڑان کھۄرو منٛز کھۄروان پَتہٕ لایَن ماجہِ تہِ پَتہٕ لایَن مٲلِس تہِ سٲنۍ اولاد چھِنہٕ تِم کیٚنٛہہ نہ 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 بہٕ چھُس کَتھ کَران بَدل تُہۍ کیٛازِ وَنان یہِ چھُ دٲیرٕ دِوان یہِ چھُنہٕ سانہِ نہٕ میلان کیٚنٛہہ تُہۍ تُلِو وَدنَس تُلِو تُہۍ گرٛاو یہِ چھُ دٲیرٕ دِوان یہِ چھُ تربیت دِوان گوٚو تۄہہِ کوٚرُو ٹھیٖک مےٚ کیٛاہ چھُ وَنُن تۄہہِ کوٚرُو مےٚ برونٛٹھٕے ٹھیٖک شُکُر سنا بخُدا تُہۍ چھِو وَنان وخضا ربُکا اللہ تعبدوا الا ایاہ وبالوالدین احسانا تُہۍ وٕچھِو یِم سٲنۍ جوان نیرن مجلِسو منٛز اگر موج آسہِ اگر گٲڑۍ آسہِ پَکن واجِنۍ یِم رُکاوَن گاڑِ تہٕ ماجہِ دِنۍ تار یِم لایَن نہٕ ماجہِ کیٚنٛہہ بایکہِ پٮ۪ٹھ وَسان تہٕ پَتہٕ لایَن ماجہِ یہِ چھُ اِختِساس اَسے اَتھ دَزِ نہٕ دُنیا تہٕ اَدٕ کیٛاہ گژھِ وۄتھن نہٕ أمِس جوانَس کُن تہِ تہٕ اَدٕ کیٛاہ گژھِ کیٛازِ أمِس چھُ تربیت مےٚ کوٚر گۄڈَے عرض أمِس چھُنہٕ تعلیٖم تربیت کَران کیٚنٛہہ سُہ چھُس وَتھ ہاوان زٲکِر چھُس وَتھ ہاوان تربیت چھُ أمِس کَران دٲیرٕ تربیت چھُ کَران أمِس یِہوٚے احمد مُجتبا صلی اللہ علیہ وآلہ وسلم یِہوٚے چھُ سبق مٲلِس ماجہِ چھُ تیوٗتاہ مرتبہٕ مگر بیٚیہِ کَرٕ بہٕ اَکہِ لَٹہِ عرض مےٚ ووٚن یہِ مےٚ وَنُن اوس مےٚ ووٚن تۄہہِ جوان چھُ تۄہہِ وَنیو عٲلِم تۄہہِ وَنیو زٲکِر تۄہہِ میلیو جنت مول موج آسیو روزِ جنت میلہِ مےٚ مول موج آسیو نہٕ یِم وَننو یِم وَننو کِتابَن پٮ۪ٹھ چھُ لیٚکھِتھ تَتہِ چھَنہٕ کِتابہٕ نَکھٕ وَسان نہ تَتہِ چھِنہٕ سجدٕ نَکھٕ وَسان کیٚنٛہہ تُہۍ وٕچھِو کَتھ سَمٕجھ اگر خانے کعبَس نَمُن کٲفی آسہِ اگر خانے کعبَس نَمُن کٲفی آسہِ تیٚلہِ ٲسۍ پرٛٮ۪تھ ؤری گژھان حٲج گژھان اورٕ یِوان چھٔلِتھ چھُکِتھ یِوان شُد تہٕ صاف پٲٹھۍ پَکُن خۄدایہِ مگر نہ یُس حٲجی حجَس گژھِ مول موج آسٮ۪س نہٕ گَرِ رٲژ کیٚنٛہہ سُہ کٔرۍتَن ساس طواف تہِ تِمن طوافَن چھُنہٕ کٕہٕنۍ اَثر کیٛازِ یوٚتانۍ نہٕ گَریُک خانے کعبہٕ رٲضی آسہِ یِہوٚے چھُ سبب اللہ حرم اللہ حرم کیٛازِ سون دِل بلا حرم اللہ یہِ سون دِل چھُ حرم یِہوٚے چھُ خانے کعبہٕ اگر دِلَس منٛز ژےٚ گَرے خۄدا بَساوُن اَمہِ یہِ تھاتھ دِلَس منٛز خۄدا بَساونہٕ خٲطرٕ چھُے ژےٚ گۄڈٕ تَتھ مَرتَبَس منٛز تربیت کَرُن کَتھ مَرتَبَس تُہ آنی کہِ آز یَتھ مَدَس رَنجٲیی کہِ اِمرو سالات سَرپَنجٲیی اے یَتھ پۄچھِ پٮ۪ٹھ ژےٚ تربیت ماجہِ کٔرٕے اَمی منٛز نیرَکھ ژٕ آی اے ایس آفِسَر تہِ کے ایس آفِسَر تہِ اَمی منٛز نیرَکھ ژٕ عٲلِم تہِ اَمی منٛز نیرَکھ ژٕ فٲضِل تہِ اَمی منٛز نیرَکھ ژٕ زٲہِد تہِ اَمی منٛز نیرَکھ ژٕ مُتقی تہِ اَمی منٛز نیرَکھ ژٕ عٲلِم تہِ اَمی منٛز نیرَکھ ژٕ پیغمبر تہِ اَمی منٛز نیرَکھ ژٕ اولیاء یہِ چھُے ژےٚ پانَس تام مگر تربیت کَتہِ گٔیے گۄڈنِچ یوٗنیورسِٹی کۄس ٲسٕے گۄڈنِچ یوٗنیورسِٹی ٲسٕے ژےٚ ماجہِ ہِنٛز یِہے کوچھ اگر ژےٚ اَتہِ سیوٚد گوٚو اگر ژےٚ اَتہِ تربیت صحیح گٔیے ژےٚ چھی نہٕ کٕہٕنۍ کانٛہہ کیٛازِ
there. Subscribe to my channel. And also press this bell icon.